ونہٕ ہا یارٕ سُنٛد انہار کیٛاہ، گُفتار کیٛاہ، قد کیٛاہ، گژھن خم سروٕ کُجہِ بُلبُل کلن گُل چاکھ جامن۔ یارٕ سُنٛد انہار تہٕ گُفتار باون وول یہِ بُلبُل اوس پوشہٕ وارِ ہُنٛد اکھ سُہ وُڑوُن جاناوار، ییٚمۍ سُنٛد اول راتھ کیُتھ نبہٕ ترٹہِ زول۔ پوشہِ تھرِ پٮ۪ٹھ اول اوسُم، زول چھلہِ چھلہِ وُزملو۔ نارٕ ترٹھ ہٮ۪تھ در بغل، ابرِ بہار آو در چمن۔ یہِ بُلبُل درٛاو واوٕ طوٗفانو مٔنٛزۍ بہار ژھانٛڈنہِ۔ آرٕ پلن، بٹھٮ۪ن تہٕ بالن، نین تہٕ کھین پیٚٹھۍ وُڑو کٔرِتھ پوشہٕ وطنُک ظُلم تہٕ ستم باونہِ۔ دوٗر تاپہٕ تژرن منٛز پننہِ پوشہٕ وطنُک حسبِ حال باونہِ۔ گوٚو پوشہٕ ٹوٗرٮ۪ن سوٗر جِگرس، ہاے گٔے کستوٗرۍ، وہرٲوۍ پردیو گُلشنس منٛز زال ونے کیٛاہ۔ اہلِ دِلن لولہٕ وٮ۪داکھ باون وول یہِ بُلبُل اوس ریشوارِ ہُنٛد اکھ پرژھیُن کٲشُر ادیٖب، شٲعر تہٕ قلمکار احمد شمیٖم۔ جیرٕ یس یی نیرِ گرِ دامن دٕنِتھ۔ جیرٕ یس یی نیرِ گرِ دامن دٕنِتھ، کھوژِ سُے یُد آسہِ یُس سمیُک غلام۔ لوسہٕ وُن دۄہ چھا کہِ پھۄلہٕ وُن گاش چھا؟ لوسہٕ وُن دۄہ چھا کہِ پھۄلہٕ وُن گاش چھا؟ سوزٕ ہا بہٕ تہِ شوقہٕ والٮ۪ن کُن پیام۔ لوسہٕ وُن دۄہ چھا کہِ پھۄلہٕ وُن گاش چھا؟ سوزٕ ہا بہٕ تہِ شوقہٕ والٮ۪ن کُن پیام۔ احمد شمیٖم زاو گوشے ہفت چنار سرینگرٕ۔ بابہٕ صٲبس اوس ناو خواجہ اسداللہ زرگر۔ اسلامیہ ہائی سکول پٮ۪ٹھ کوٚرُن میٹرک تہٕ مزید تعلیٖم حٲصِل کرنہٕ باپتھ ووت ایس پی کالج سرینگر، یُس تعلیٖم سۭتۍ سۭتۍ تمہِ وِزِ سیٲسی سرگرمین ہُنٛد مرکز تہِ اوس۔ کالجس منٛز درٛاو احمد شمیٖمُن سُہ جذبہٕ تہٕ سُہ جنوٗن نوٚن، یُس پرٛٮ۪تھ کٲشرِس زٮ۪وُنٕے وراثتس منٛز میلان چھُ۔ یہِ اوس سنہٕ 1948، ییٚلہِ اقوام متحدُک اکھ وفد کٔشیٖرِ منٛز سپدن والٮ۪ن سیٲسی سرگرمین تہٕ بدلوٕنٮ۪ن حالاتن ہُنٛد سام ہٮ۪نہٕ خٲطرٕ ایس پی کالج سرینگر آو۔ اتھ موقعس پٮ۪ٹھ یُس طالب علمن ہٕنٛدِ طرفہٕ پننٮ۪ن جذباتن ہُنٛد مظٲہرٕ کرنہٕ آو، احمد شمیٖم تہِ اوس تتھ منٛز برونٛہہ برونٛہہ۔ دگہٕ مار کٔرِتھ آیہِ احمد شمیٖم جیل نِنہٕ، ییٚتہِ تِمن پروفیسر محی الدین حاجنیَس سۭتۍ تہِ مُلاقات سپُد۔ اتی پٮ۪ٹھ کوٚر احمد شمیٖمن کینٛژن سٲتھین سۭتۍ وُڑو تہٕ آزاد کشمیر ریڈیو چہِ پینجہِ پٮ۪ٹھ کوٚڑُکھ تھکھ۔ ریڈیوس منٛز سپُد تِمن تمہِ وقتہٕ کٮ۪ن بڑٮ۪ن بڑٮ۪ن ادیبن تہٕ لیکھارٮ۪ن سۭتۍ مُلاقات۔ معروف براڈکاسٹر تہٕ کٲشُر ادیب طاووس بانہلی مرحوٗمن چھِ احمد شمیٖم نہِ امہِ سفرٕچ باوتھ یِتھ پٲٹھۍ کٔرمٕژ۔ مےٚ چھُ یاد، یہِ اوس سنہٕ 1950، ستمبر 1950۔ بہٕ اوسُس نوٚو نوٚو پٲکِستان آمُت، سکوٗلُک اکھ لڑکہٕ۔ ییٚلہِ مےٚ گۄڈٕنِکہِ پھِرِ کالج سٹوڈنٹ سرینگرُک تہٕ پٲکِستانس منٛز بیٚیہِ آزاد کٔشیٖرِ منٛز ادیٖبن ہٕنٛزِ پویہِ ہُنٛد اکھ نوٚو نامور کٲشُر وُچھ، تٔمِس اوس ناو احمد شمیٖم۔ لاوبٲری نوجوان، یُس شاید امہِ سببہٕ کہِ نثر لیکھُن اوس تس کرٛوٗٹھ باسان کٲشِر پٲٹھۍ، تیزی سان منظوٗم سکرپٹ لیکھان اوس۔ تٔمۍ کوٚر سُہ سکرپٹ مےٚ حوالہٕ۔ یہِ اوس اکہِ قٕسمُک اوپیرا۔ امیُک گۄڈٕنیُک مصرٕ اوس، وٮ۪تھ اوس اتھ موضوع، تہٕ گۄڈٕنیُک مصرٕ یُس مےٚ مایکروفونس پٮ۪ٹھ ادا کوٚر احمد شمیٖم نہِ امہِ سکرپٹُک، منظوٗم یا ورس پلے ؤنِوس یا اوپیرا، جہلما چٲنِس دِلس کٔمۍ لٲے تیٖر، واہ یِم افسانہٕ ہائے دار و گیٖر۔ احمد شمیٖم وٲتۍ سرینگرٕ پٮ۪ٹھ آزاد کشمیر ریڈیو، تمہِ پتہٕ محکمہ اطلاعات، ییٚتہِ تِمو سٮ۪ٹھاہ ناو کموو، افسری کٔر، تنزل تہٕ ترقی وُچھ، ہمعصر اردو ادیب تہٕ شٲعرن یا پٲکستان کٮ۪ن ادبی حلقن اندر پنُن پان متعارف کرنوو، مگر کٲشرِ شٲعری تہٕ کٲشرِس ادبس سۭتۍ روٗد تِمن صرف ریڈیو کِس حدس تام، سُہ تہِ ریڈیوہس منٛز روٗزِتھ تہِ سٮ۪ٹھاہ کم اکھ براہ راست تعلق۔ احمد شمیٖم اوس بُنیٲدی طور اردوٗوس منٛز لیکھان تہٕ شٲعری تہِ کران، یتھ منٛز تِمو پٲکستانس منٛز سٮ۪ٹھاہ ناو کموو۔ ریڈیوس سۭتۍ سۭتۍ روٗدۍ اخبارن منٛز تہِ کالم لیکھان تہٕ یِتھے پٲٹھۍ مضموٗن تہِ شایع کران۔ یوٚدوَے احمد شمیٖمن اردو شٲعری منٛز پنُن کمال ہوو، مگر تہِ کٔرِتھ تہِ ٲس زن کۄستام صدا، کۄستام کرٛٮ۪کھ تس وٲنجہِ تھپھ کٔرِتھ بے قرار کران۔ تٔمِس ٲس پننہِ ماجہِ زٮ۪وِ ہٕنٛز یاد یِوان۔ لُکھ ونان، گوٚنہٕ مات بوٚڑ احمد شمیٖم۔ لُکھ ونان گوٚنہٕ مات بوٚڑ احمد شمیٖم، زانہِ سُے گوٚنہٕ مات آسُن کیٛاہ ینام۔ وُمر لوٗسُم میٖر تَے غٲلب پران۔ وُمر لوٗسُم میٖر تَے غٲلب پران، یاد از مہجوٗر تَے آزاد عام۔ احمد شمیٖم نہِ کٲشرِ شٲعری مُتعلق چھُ۔ کٲشِرۍ پٲٹھۍ کیٛاہ لیوٗکھ احمد شمیٖمن؟ غزل، نظم، کانٛہہ وژُن یا نثر، تمِچ باوتھ چھُ طاووس بانہلی مرحوٗم یِتھ پٲٹھۍ کران۔ ونُن چھُم یہِ کہِ احمد شمیٖمس تہٕ کٲشرِ شٲعری اوس سٮ۪ٹھاہ کم تعلق باقٕے روٗدمُت۔ امیُک چھُنہٕ وجہ یہِ کہِ سرینگرٕ دوٗر روٗزِتھ ہیٚکہِ نہٕ انسان کٲشِر شٲعری کٔرِتھ۔ احمد شمیٖمس برونٛہہ کنہِ ٲسۍ ناظم حکمتس ہِوۍ لوٗکھ تہِ، یِمو ماسکوہس منٛز روٗزِتھ ترکی متعلق ساروی کھۄتہٕ خوٗبصوٗرت شٲعری کٔر۔ احمد شمیٖمس ٲس یہِ تہِ خبر کہِ جلاوطن ادب کیٛاہ چھُ، لیکن اکھ نفسیٲتی کیفیت ٲس، یۄسہٕ تقریباً اسہِ سارنٕے، بہرحال، یہِ چھِ اکھ الگ ذہنی کیفیت۔ احمد شمیٖمٕنۍ 20-25 غزل، یِم اتفاقاً مےٚ نِش محفوٗظ روٗدۍ، تِم آیہِ أکِس مخصوٗص کیفیتس منٛز أکِس محدوٗد وقتس دوران لیکھنہٕ۔ در حقیقت چھِ یِمے 20-25 غزل یِم شمیٖم صٲبنہِ تِمن بطورِ کٲشُر شٲعر ہمیشہِ زِندٕ تھٲوِتھ ہٮ۪کن، تِکیازِ یِم غزل ہٮ۪کوکھ أسۍ مہجوٗرنہِ تہٕ آزادنہِ شٲعری اندر کُنہِ جایہِ تہِ تھٲوِتھ تہٕ کٲنٛسہِ تگہِ نہٕ بوزُن کہِ یِم چھا مہجوٗر صٲبن یا آزاد صٲبن لیکھمٕتۍ، کِنہٕ یِم چھِ بیٚیہِ کٲنٛسہِ شٲعرٕ سٕنٛدۍ۔ یہِ چھُ احمد شمیٖمُن شٲعری ہُنٛد بجر، تہٕ اتھ منٛز چھُنہٕ خدا نخواستہٕ میون مقصد یہِ کہِ تِمو چھُ رِپیٖٹ کوٚرمُت مہجوٗر تہٕ آزاد، تِہنٛز انفرٲدیت چھنہٕ یِمن غزلن منٛز۔ ونُن چھُ یہِ کہِ یۄس ٹریڈیشن سانہِ کٲشرِ شٲعری ہٕنٛز چھِ، یتھ منٛز بٔڑۍ زٕ کوہ چھِ، مہجوٗر تہٕ آزاد، تِموٕے درمیان چھُ احمد شمیٖم تہِ۔ بٲلۍ وٕچھتن سادٕ کوتاہ سادٕ دِل احمد شمیٖم۔ یہِ سادگی یکطرف ترٲوِتھ چھِ اسہِ یِمن غزلن منٛز یِم شعر تہِ نظرِ یِوان۔ احمد شمیٖم او چون وطن لوٗکہٕ اتھن تل، وٕچھ ٹیٖٹھ والُک حال، وٕچھ پانژال ونے کیٛاہ۔ یا بُلبُلن آسان چھُ ہردس منٛز بہارن ہُنٛد خیال، شِترٕ گامن منٛز یِوان مِترن تہٕ یارن ہُنٛد خیال۔ بُلبُلن آسان ہردس منٛز بہارن ہُنٛد خیال، شِترٕ گامن منٛز یِوان مِترن تہٕ یارن ہُنٛد خیال، شِترٕ گامن منٛز یِوان مِترن تہٕ یارن ہُنٛد خیال، بُلبُلن آسان۔ احمد شمیٖمس میٖج نہٕ اتھ کٲشرِس ادبی سرمایس وُسجار دِنٕچ مۄہلت، تِکیازِ زندگی کوٚرُس نہٕ وفا۔ 1982 منٛز سپٕدۍ راولپنڈی منٛز رحمتِ حق، وٲنٛس ٲسٕکھ تقریباً 52 ؤری۔ تاہم تِہُنٛد سُہ بیاض یُس تِہنٛدِ گرِ موجود اوس، یتھ منٛز تِم کٲشرِ 20-25 غزلہٕ درج آسہٕ، یِم احمد شمیٖمن پتھ کُن ترٛایمژ آسہٕ۔ خوش قسمتی سان وٲژ تِہنٛز یہِ بیاض معروف صحافی، مدیر ہفت روزہ کٔشیٖر تہٕ کٲشرِ زبٲنۍ ادبٕکۍ ژُکھۍ دار خواجہ عبدالصمد وٲنۍ سٕنٛدِ وساطت کشمیر کلچرل اکیڈمی سرینگر۔ تمہِ وِزِ ییٚلہِ اکیڈمی ہٕنٛدۍ تمہِ وقتٕکۍ سربراہ جناب محمد یوسف ٹینگ پٲکستان آمٕتۍ ٲسۍ۔ اکیڈمی ہٕنٛدِ طرفہٕ سپُد احمد شمیٖمٕنۍ یہِ کٲشُر مجموعہٕ کلام شایع۔ اسہِ کوٚر اتھ سلسلس منٛز جناب ٹینگ صٲبس سۭتۍ رٲبطہٕ، تِمو ووٚن۔ یہِ چھُ 1983ٕچ کتھ۔ تہٕ بہٕ اوسُس تِمن دۄہن کلچرل اکیڈمی سیکرٹری تہِ اوسُس بہٕ گوٚمُت سرکٲرۍ دورس پٮ۪ٹھ۔ اچھا۔ تتہِ اوس مےٚ ایز اے ہوٹل سرکٲرۍ، مگر آو یہِ صمد وون صٲب، تہٕ آو توٗرۍ یہِ، دوٚپُن، بہٕ دِمے ییٚتہِ روزنہٕ، میانہِ گرِ روز۔ کوٚرنس سٮ۪ٹھاہ مجبوٗر، تُلُن پانے سامان تہٕ پتہٕ اوسُس بہٕ تٔمۍ سٕے نِش۔ تتہِ گوس بہٕ، تتہِ وُچھ مےٚ واریاہن ادیٖبن، مثلاً کینٛژن تِمن گُجر ادیٖبن۔ تہٕ یِتھے پٲٹھۍ اوس بہٕ احمد شمیٖم صٲبس۔ مےٚ دوٚپ یِمن، کینٛہہ چھُنہٕ پرواے، دِیِو مےٚ تہِ، بہٕ نِمہٕ۔ حضرت۔ مگر اکھ چیٖز، رایلٹی چھو مُشکِل کرٕنۍ، تِکیازِ آز کل چھِنہٕ یِم دِوان یورٕ یِم۔ دوٚپمَس، اَسہِ نہ حظ رایلٹی ضوٚرَتھ کینٛہہ، یہِ گژھِ چھپُن۔ ٹھیٖک۔ پتہٕ آسہٕ مےٚ چھاپمٕتۍ تِم، یہِ ہسا ییٚتہِ تِم گوجری کِتاب تہِ، تہٕ یہِ احمد شمیٖم، تَتھ اوس مےٚ تھوٚومُت ناو بونہِ بنجٲرۍ۔ وارٕ زالان نار ہن ہن یار پرگامن اندر، بونہِ شہجارُک تمنا آبشارن ہُنٛد خیال۔ وارٕ زالان نار ہن ہن یار پرگامن Jammu Kashmir Academy of Culture and Languages Srinagar کہِ طرفہٕ آیہِ احمد شمیٖمٕنۍ یہِ بیاض شایع کرنہٕ۔ اتھ شعری مجموعس چھُ ناو دگ تہٕ داغ۔ اَمِکۍ ترتیٖب کار چھِ محمد یوسف ٹینگ۔ تِم چھِ بونہِ بنجٲرۍ احمد شمیٖم کہِ عنوانہٕ پننِس ابتدٲییَس منٛز لیکھان۔ احمد شمیٖم اوس اکھ خوشگوٗ شٲعر۔ پننہِ مۄختصر عمرِ منٛز چھِ تٔمۍ زٕ اردو شاعری مجموعہٕ پنٕنۍ پوٚت نقش ترٲومٕتۍ۔ اجنبی موسم میں ابابیل، ریت پر سفر کا لمحہ۔ اردوَس منٛز چھُ احمد شمیٖم تقریباً کُلی طور اکھ نظم نگار شٲعر، مگر نظم چھِ تمہِ کمالُک زِ معروف ادیب تہٕ شٲعر احمد ندیم قاسمی چھِ یِمن متعلق لیکھان۔ یہ نظمیں ایک آزاد اور پاکیزہ روح کا سفرنامہ حیات ہیں۔ احمد شمیم کی یہ طویل نظمیں اردو کے شعری ادب میں آئندہ صدیوں تک زندہ رہنے والے اضافے ہیں۔ کبھی ہم خوبصورت تھے، کبھی ہم خوبصورت تھے، کتابوں میں بسی خوشبو کی مانند سانس ساکن تھی، بہت سے انکہے لفظوں سے تصویریں بناتے تھے، پرندوں کے پروں پر نظم لکھ کر دور کی جھیلوں میں بسنے والے لوگوں کو سناتے تھے، جو ہم سے دور تھے، لیکن ہمارے پاس رہتے تھے۔ احمد شمیٖمنہِ کٲشرِ شٲعری متعلق چھُ ٹینگ صٲب لیکھان۔ وادی منٛز کٲشرِ شاعری کٮ۪ن زانن والٮ۪ن تہٕ پرن والٮ۪ن باسہِ گۄڈٕ گۄڈٕ احمد شمیٖمُن اسلوٗب تہٕ آواز یِہے عجیٖب ہِش، زن تہٕ از کالہٕ کھۄتہٕ زیادٕ پتھ کالٕچ۔ یہِ چھِنہٕ کانٛہہ پام ہِش۔ احمد شمیٖم اوس کٲشرِ کہِ ماتامال نِش دوٗر۔ سُہ اوس کٲشرِس منٛز نظمہِ ہُنٛد ارتقا، تمہِ نِش اوس بالکل بے خبر۔ تٔمِس نِش اوس پرانہِ غزلُک نقشہٕ برونٛہہ کنہِ تہٕ توے ترٛووُن پنُن نظم نگٲری ہُنٛد کسب اوک طرف تہٕ پننہِ مارٕ متہِ ہیٚتِن کٲشرِ غزلٕکۍ توسہٕ پن کتٕنۍ۔ یہِ کتھ چھِ احمد شمیٖم نہِ شوٚد کٲشُر آسنُک ثبوٗت زِ یِمن حالاتن منٛز تٔمۍ یہِ کینٛہہ لیوٚکھ۔ میانہِ خیالہٕ کرِ نقادن ہٕنٛدیو ضمانت نامو باوجوٗد تس اردو تواریخ فراموش، مگر تسُنٛد یہِ مۄختصر بیاض روزِ کٔشیٖرِ تہٕ کٲشرِ سۭتۍ تسُنٛد عشقُک گواہ بٔنِتھ شولان۔ ہرگاہ سُہ کٔشیٖرِ منٛز روٗدمُت آسہِ ہا تہٕ کٲشُر آسہِ ہن پنُن اصل اظہار بنوومُت، سُہ آسہِ ہا سانیو بڑیو شٲعرو منٛز۔ احمد شمیٖم اوس نہٕ کٔشیٖرِ امارٕ سان ترٲوِتھ آمُت۔ تسٕنٛز اردو تہٕ کٲشِر شٲعری چھِ دراصل تمہِ دوٗرِ رٕچ تہٕ پرِ ژھٮ۪نرٕچ اکھ دِل دوز باکھ، تمہِ دادِچ للہٕ وٕنۍ سۄ دگ، یۄس پرٛٮ۪تھ کٲنٛسہِ محبِ وطن کٲشرِس پننہِ وطنہٕ نِش دوٗر وٲنجہِ کھنجہِ کران چھِ، وٲنِج کتراوان چھِ۔ أسۍ نادار سٮ۪ٹھاہ چھِ اما پوٚز، حُبِ وطن جٲگیٖر سٮ۪ٹھاہ۔ حُبِ وطن کتھ لۄکٕٹ، مگر امہِ کتھِ ہُنٛد چھُے تفسیٖر سٮ۪ٹھاہ۔ مُلک سٮ۪ٹھاہ ییٚتہِ آرٕ تہِ آسن، آرٕ ولے پتہٕ پان ماران۔ میٲنِس شوقس پننہِ وطنٕچہِ میٚژِ رُچی زنجیٖر سٮ۪ٹھاہ۔ شوق سٮ۪ٹھاہ چھُم گرِ نیٖرِتھ بہٕ تہِ وٕچھِ ہا بُتھ ارمانن ہُنٛد۔ شوق سٮ۪ٹھاہ چھُم گرِ نیٖرِتھ بہٕ تہِ وٕچھِ ہا بُتھ ارمانن ہُنٛد، میوٗٹھ مٔدُر بُتھ ارمانن ہُنٛد، خوف تہِ دامن گیٖر سٮ۪ٹھاہ۔ میوٗٹھ مٔدُر بُتھ ارمانن ہُنٛد، خوف تہِ دامن گیٖر سٮ۪ٹھاہ۔ کم کم اچھِ دارِ لچھِ سامانے دِلہٕ کِس گچھِ زامپانس منٛز چھی۔ کم کم اچھِ دارِ لچھِ سامانے دِلہٕ کِس گچھِ زامپانس منٛز۔ دِل موٚت گومُت تس دُردانس، تٔمۍ سُنٛد مےٚ تصویٖر سٮ۪ٹھاہ۔ ییٚلہِ پوشہٕ وارٮ۪ن پوش پھۄلان، ییٚلہِ پوشے نوٗلن ہوش ڈلان۔ ییٚلہِ پوشہٕ وارٮ۪ن پوش پھۄلان، ییٚلہِ پوشے نوٗلن ہوش ڈلان، زخمن نوٗن چھُ زن کانٛہہ تراوان۔ زخمن نوٗن چھُ زن کانٛہہ تراوان، یاد یِوان کشمیر سٮ۪ٹھاہ۔ جناب محمد یوسف ٹینگ چھِ بیٚیہِ أکِس جایہِ لیکھان، احمد شمیٖم نہِ امہِ مجموعٕچ اہم کتھ چھِ وٲراگ۔ سانٮ۪ن وادی ہٕنٛدٮ۪ن شٲعرن نِش چھُ ایلینیشن تہٕ روحٲنی وٲراگُک احساس موجود، مگر وِزِ وِزِ چھُ سُہ آورد تہٕ بناوٹی باسان، تِکیازِ جغرافیٲیی دوٗری ہُنٛد تجربے اوس نہٕ تِمن، لہذا چھنہٕ تِمن پتہٕے زِ پننہِ میژِ ہُنٛد دوٗرٮ۪ر کوتاہ کرٛوٗٹھ آسان چھُ۔ شاید چھُ احمد شمیٖم اتھ سلسلس منٛز اکھ نوٚو رنگ ہٮ۪تھ یِوان، مقدارس منٛز کمٕے، مگر کیفیتس منٛز نوٚن تہٕ بیوٚن۔ فقط کینژو شعرو سۭتۍ نیرِ کتھ پھُٹِتھ۔ روٚٹ گُلالن داغ منہِ منٛز، پارٕ گوٚو آرے ولن۔ زانہِ کیاہ اتھ مانہِ گاٹُل، زانہِ بُلبُل، زانہٕ بو۔ پوشہٕ وارٮ۪ن منٛز بِہِتھ توشان جلتے پوشہٕ نوٗل۔ جاے کتہِ تس بُلبُلس، یس نو بہارن اون زول۔ ٲسٕم نہٕ خبر دوٗرِ ونن سورِ یاوُن میون۔ للوُن مےٚ روزٮ۪م موٗرِ سۄرگٕچ حوٗرِ غمُک نار۔ خۄش قسمتی سان چھِ أمِس پرژھنِس کٲشرِس شٲعر سٕنٛدۍ کینٛہہ کلام آزاد کشمیر ریڈیوس منٛز موجود۔ کلامِ شٲعر بزبانِ شٲعر کہِ حوالہٕ پانے ننہِ تۄہہِ احمد شمیٖمُن دِل کیٛاہ ونان، کِتھ پٲٹھۍ أمِس کٔشیٖرِ سۭتۍ یہِ دِل دُبراے کران اوس تہٕ کِتھ پٲٹھۍ اوس سُہ پیاران کہِ کر واتہِ سُہ دۄہ ییٚلہِ بہٕ وٕچھِ بیٚیہِ پنٕنۍ کٔشیٖر۔ خٲر، تُہُنٛد یہِ خواب سپُد نہٕ پوٗرٕ، مگر تٕہٕنٛز یہِ شٲعری چھِ وٕنکٮ۪س تہِ پرٛٮ۪تھ کٲنٛسہِ کٲشرِس، یُس وطنہٕ دوٗر چھُ، تٕہٕنٛزِ دِلٕچ آواز تِتھَے پٲٹھۍ بٔنِتھ۔ بدرد ناے پننہِ حالہٕ حٲران، بدرد ناے پننہِ حالہٕ حٲران، سٮ۪ٹھاہ پریشان۔ چھُ واو ہردُک گرٛزان کُلٮ۪ن منٛز، ؤتھٕر پٮ۪وان ؤسۍ۔ سٮ۪ٹھاہ پریشان۔ چھُ واو ہردُک گرٛزان کُلٮ۪ن منٛز، ؤتھٕر پٮ۪وان ؤسۍ۔ بدرد ناے پننہِ حالہٕ حٲران، ژۄپٲرۍ دُنیا مگر مےٚ نِش بیوٚن۔ چھُ دردٕ لولُک نِشاط آباد، چھُ دردٕ لولُک نِشاط آباد، مگر بہ فریاد، مگر بہ فریاد دوٗرِ رُک ناد میون آلو۔ بدرد ناے پننہِ حالہٕ حٲران، ژۄپٲرۍ شُنیا، نہ زوٗن میٲنِس نبس، نہ تارک، نہ پوش باغس، نہ جوش ناگس۔ بہ لالہٕ پھوٚلمُت مگر ونن منٛز، نہ پوش باغس، نہ جوش ناگس، بہ لالہٕ پھوٚلمُت مگر ونن منٛز۔ بہ دِل صدا زن زرٮ۪ن کنن منٛز۔ بدرد ناے پننہِ حالہٕ حٲران، ونان واوس سُہ یار یی نا، بہار یی نا، ژۄپٲرۍ دُنیا، ژۄپٲرۍ شُنیا، بدرد ناے پننہِ حالہٕ حٲران۔ دِلس منٛز اوس مےٚ تہِ ارمان، تھاوہا زان پوشن سۭتۍ، بہارن بٲز یس دِژ، تس گُلن پٮ۪ٹھ اعتبار آسیا۔